مال ژوٗر کرٕنۍ چھُ سۄنت، لٲر ژوٗر کرٕنۍ چھِ ثواب۔ أسۍ اگر یتھ دربارس منٛز آیہِ بے ادبی معاف، اگر کٲنٛسہِ وُنہِ نٮ۪برٕ کنہِ 1000 رۄپیہِ تُل، یہِ چھُ دپان، شُکُر خۄدایس کُن، بابا رجب الدینن کٔر رٕژ یٲری آز۔ یہِ نا چھو یٲری، یا چھُ نار۔ یہِ نا چھے یٲری، یا چھُ امتحان مسلمانا، یا چھُ امانت مسلمان بٲے سُنٛد اتھس منٛز۔ اللہ کے نبی نے فرمایا، یُس یہِ پیوٚمُت چیٖز آسہِ، ییٚمہِ اتھس منٛز تُلہِ، چھُ نارٕ تیوٚمُت۔ کیٛاہ چھُ؟ أسۍ چھِ دپان کٲشِر ییٚتہِ، کھووُرِ اتھٕ تُلُن تہٕ یہِ چھُ جٲیِز۔ سانہِ ماجہِ بیٚنہِ چھِ ونان، یہِ چھُ آسان کَمہِ اَتھٕ تُلُن؟ کھووُرِ اَتھٕ، پتہٕ چھُ یہِ کیٛاہ گرٕ نیُن؟ یِتھ کٔنۍ برونٛٹھ ٲسۍ ونان، الہٕ ژوٗر کرٕنۍ چھِ جٲیِز۔ نعوذ باللہ من ذالک، نعوذ باللہ من ذالک۔ أڑۍ ٲسۍ دپان، نعوذ باللہ من ذالک۔ ہتو ژوٗر کتہِ کتہِ آسہِ ثواب؟ یِتھے کٔنۍ چھِو تُہۍ کٲشِر ونان، ییٚمہِ اَتھٕ اگر تُلو، یہِ چھُ جٲیِز کھیوٚن۔ نہ، ونان چھِ کانٛہہ ونان۔ اگر استانس نِش لوٚب تہٕ رجب الدین صٲبن کٔر، اگر وۄنۍ خانہ کعبس نِش لوٚب، خۄدایَن کٔر رٕژ یٲری۔ یہِ چھَنہٕ یٲری کینٛہہ، یہِ چھُ مُسلمان سُنٛد مال۔ یہِ چھُ امانت۔ یہِ چھُ، ییٚلہِ سٲری نٮ۪بر درٛایہِ، چٲنۍ چپٕنۍ ٲس نہٕ کِہیٖنۍ۔ شریعت دَپان، ژےٚ چھُے نہٕ جٲیزٕے بیٚیہِ سٕنٛز چپٕنۍ لاگنَس، نہ نورٕے چھُ نیرُن۔ ییٚتہِ چھِ أسۍ اتھ پٮ۪ٹھ مانان کینٛہہ، یہِ مانہِ نہٕ کینٛہہ، مگر خانہ کعبس منٛز ییٚلہِ طواف کٔرِتھ چھِ نیران، یِم حٲج عمرہ کرن وٲلۍ آسن، تِم ییٚلہِ نٮ۪بر نیران، ییٚمِس نہٕ چپٕنۍ چھِ تتہِ میلان، سُہ چھُ ننوڑٕے نیران۔ تتہِ چھِ ٹنو وٲلۍ چپنہِ سمان، بیٚیہِ سُنٛد چھَنہٕ لاگان۔ لاسٹس چھُ یِوان ڈوزر، سُہ چھُ تِمن تُلان نٮ۪بر کُن دِوان دٲرِتھ، مگر بیٛاکھ چھُنہٕ لاگان، کیٛازِ یہِ چھُ لُکہٕ۔ لُکتس چھُ حُکم، اگر کٲنٛسہِ ہُنٛد چیٖز، مُسلمان سُنٛد مال تُلوٕ، یہِ چھُنہٕ کھووُرِ اَتھٕ تُلُن۔ دَپان، اگر ژےٚ باسان چھُے پَنُن ایٖمان کمزور، تیٚلہِ مہ تُلہٕے۔ یِم نیک ٲسۍ، تِم ٲسۍ نہٕ تُلان۔ دَپان، خبر اگر تُلِتھ پَتہٕ نیت ڈَلے، پَتہٕ گٔے پرٛابلِم، چھُ ما؟ وٕنکٮ۪ن چھُس بہٕ واز پَران، ژےٚ ما روزی جوش، مگر صُبحن اَمے ٲسۍ تِم، ییٚلہِ کینٛہہ ٲسۍ وٕچھان، تِم ٲسۍ پھِران گردن یُکُن۔ کیٛازِ؟ اَسہِ وٕچھُے نہٕ۔ خبر اگر أسۍ تُلو، پتہٕ ما گژھِ ییٚتہِ سۄسراے۔ لالٕچ چھَنہٕ۔ وۄنۍ اگر تۄہہِ باسیو تُلُن تہِ چھُ، مگر اتھ چھُ اعلان کرُن۔ اعلان کٔرِتھ میٖڈیاہَس پٮ۪ٹھ، سوشل میٖڈیا، موبایلَس، نیٹَس دیُن، اخبارَس دیُن، خبرن منٛز ونناوُن، یا مسجد نٮ۪برٕ کنہِ اعلان کرُن، مےٚ تُل فلٲنی چیٖز، یہِ کٔمۍ سُنٛد چھُ؟ کیٛازِ یہِ چھُنہٕ جٲیِز عام مُسلمانَس استعمال کرُن، یہِ چھُ امانت ژےٚ اَتھِ۔ یہِ ٲسۍ اسلامٕکۍ پاکیزہ دستور۔ واللہ، اگر یِمن پٮ۪ٹھ عمل کرو نا، قسم سے ہاوان، اگر ژےٚ 1000 رۄپیہِ ییٚتھٮ۪ن وٕنکٮ۪ن پیٚیی، ییٚمِس اسلامٕکۍ اصوٗل پتہ آسن، بیٚیہِ ؤری ییٚلہِ یتھ برابر، یتھ ژےٚ یتھ شبس منٛز یُس چیٖز آسہِ، بیٚیہِ أتھی وٕہٕرۍ تہِ کانٛہہ لاگہِ نہٕ اتھٕ۔ مگر ییٚلہِ أسۍ کیٛاہ آسن اسلامٕکۍ اصوٗل، چھِ میٲنۍ ٹوٗپۍ، اگر مےٚ ییٚتھٮ۪ن پیٚیہِ، کٲنٛسہِ چھُنہٕ اجازتٕے تُلنس۔ یہِ آسہِ بیٚیہِ ؤری تہِ ییٚتھی، ییٚلہِ بہٕ یِمہٕ، بہٕ پرٛزناو پنٕنۍ ٹوٗپۍ پانے۔ تہِ دستوٗر دِژیو کٔمۍ اَسہِ؟ اسلام۔ مگر أسۍ چھِ مسجد منٛز، نظر چھے مےٚ کُن، مگر دل چھُے چندس کُن۔ آج مسلمان کا مال مسجدوں میں محفوظ نہیں۔ ژٕ تہٕ بہٕ چھِ مسجد منٛز، مگر دل چھُ نٮ۪برٕ کنہِ، بوٗٹھ گوٚژھُم نہٕ راوُن۔ چھا کِنہٕ نہٕ؟ ژٕ چھُکھ ییٚتٮ۪ن بِہِتھ، لرِ چھُے کُس تام، وٕچھُکھ، یہِ گوٚژھ نہٕ مےٚ مَتُن۔ یا چھُ مُسلمانن سُنٛد مال، یا چھُ قابلِ احترام، قابلِ تعظیٖم۔ اَسہِ پَزِ مُسلمان سٕنٛدِس مالَس تہِ قدٕر کَرٕنۍ۔ آز اگر سیوٚد چھُ کانٛہہ، أسۍ چھِس لورِ پٮ۪ٹھ سرُپھ تاران۔ فراڈ، اَپُز۔